والله يدعو إلى دار السلام. السلام عليكم ورحمة الله وبركاته. الحمد لله الذي وحده، الصلاة والسلام على من لا نبي بعده. أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. السيرة النبوية عن مقدار الشيخ جنس الشيخ باب الأول تمهيد أميش باران مقدمة باران يتمدش نو دار الشاز عشر حاجر میں سیرة النبوی صلی اللہ علیہ وسلم کی اہمیت، جدید مسائل اور ان کا حل. عالم اسلام اگر یسان چھے کہ یہ بیئی تھی ایکس پلیٹ فارمز پر جامع گا سن امیچ وحدت گیت برکرہ روزی تلچہ ضرور یہ دنیا سندر مسلمان روزن ول چھے یہ ان خطر گیس تیت اکھ نمون آسن اس قابل عمل آس یہ چند ذات سمجھن تیس اٹریکشن تک کشش آئی سی یہ چند یہ سوری عالم اسلام جمع گیس کلیر اور بفضل اللہ تعالی اشاء الحمدللہ تیت اکھ ذات مبارکہ اکھ خشتی اکھ مقدس ذات یہ زندگی مبارک سانے خطر قابل عمل اور قابل نمون سچ نبی علیہ الصلوۃ والسلام سنگ نایاب تذکر تہذی زندگی مبارک کی شکل مزن محفوظ اور اگر اس کمپیرزن کرو دیگر مذاہبن سیت دیگر مذاہبن ہند بانی سن فاؤنڈرن سیت حالانکہ نبی علیہ الصلوۃ والسلام اسلامک فاؤنڈر کی اسلام اس امہ برہ لیکن یہ چیز پڑھان سیرت النبویہ امہ حوالہ اگر کمپیرزن کرو ان باقی دین ہند فاؤنڈر مان تم یمن تہ بانی فاؤنڈر یا تہد اقوال محفوظ کی یم زن بنو کہ یہ ہسا قابل نمون یا تم اگر تہد اقوال جمع تم ناقص اور تم غیر مستند تم اس نش متواتر تسلسل سان وتم کی محض اکی ذات مبارکہ سو گئی نبی رحمت علیہ الصلوۃ والسلام یہ زندگی ہند اخ پہلو اس تام تواتر سان مسلسل اور مستند طریقہ من اس تام ووتمت اور اس نبی رحمت صلی اللہ علیہ وسلم سن سیرت مقدسہ یہ قرآن مجید عملی تفسیر اور یہ اللہ تعالیٰ سند احکام ہز عملی نمون جیسے کہ اللہ تعالیٰ بیان کران ہچن دعا مسلمان کیا دعا گھس کرن ربنا آتنا فی الدنیا حسنہ وفی الاخرہ حسنہ گو یت دینس اندر یا یس انسان اخ نظریہ قبول کرے ات اندر گھس آسو امتزاج دنیا تامیبی اور آخرت یہ گھن یا صرف دنیا کن یوت نیو کی یا گھن یہ آخرت کن یوت نیو بلکہ یہ دون دشونی ہند گھن امتزاج سہس واحد لبان سہ گو نبی رحمت وسلم سن ذات مبارکہ یہ دین اور دنیا امتزاج وچو سیرت نبوی علیہ الصلوۃ والسلام سن یہ سات مطالعہ کرو آج عصر حاضرس من چیلنجز اور تم چیلنجن من کت پہ سیرت نبویہ اخ روشنی فراہم کران فی الحال وچو امی گوڈنک اخ جز آز سہ گو کہ نبی علیہ الصلوۃ والسلام سن دنیوی معاملات ہاں یہ زن دنیوی طرز زندگی تس من کیا سانہ خطر سبق تریو پہلو اعتبار کرو پانو مقارن ڈسٹنگش بٹوین کت کت دیگر مذاہبن ہند بانی فاؤنڈرن مؤسسن اور بیو وچو نبی رحمت وسلم سن ذات مبارکس من تم ترے پہلو اور یمس من ترے پہلو آسن سوئی چھو قابل نمون تہذی ذات سہ ہکو بنائیتن اسوا حسنہ اسوا یا قدوہ
اچھا گوٚو تہِ بَنٲیِتھ. ترٛیو پہلو اعتبار تَتھ منٛز چھُ گۄڈنیُک پہلو کہِ یۄس سیٖرت گژھِ آسٕنۍ اَتھ اَندَر گژھِ آسٕنۍ یہِ گژھِ آسٕنۍ دایمی پٔرمٕنَنٛٹ, یہِ گژھِ نہٕ کانٛہہ ٹٮ۪مپرَر چیٖز آسٕنۍ. اور أسۍ چھِ لَبان کہِ نبی علیہ صلاتُ وَسلام سٕنٛز سیٖرت یۄس زَن چھِ یہِ چھِ دایمی. کیٛاہ مطلب گوٚو دایمی؟ دایمی مطلب گوٚو کہِ یۄس شخصیت أسۍ پَنٕنۍ ماڈَل چھِ یَژھان بَناوُن, پَنُن نموٗن چھِ یَژھان بَناوُن, قابلہِ عمل چھِ یَژھان بَناوُن, أمۍ سٕنٛز صحیفہ حیات, یِہٕنٛز زِندگی, سۄ گژھِ آسٕنۍ تَمام حِصہٕ تَمیُک پَزرَس پٮ۪ٹھ مبنی, صداقتَس پٮ۪ٹھ مبنی. اگر أسۍ وۄنۍ کَمپیرزَنَس منٛز دیٖگر مذاہِبَن ہِنٛدٮ۪ن بانٮ۪ن سۭتۍ مُقارَن کَرو, أسۍ چھِ وٕچھان نبی علیہ صلاتُ وَسلام سٕنٛدِ زِندگی مُبارکہٕ وَرٲے بیٚیہِ کٲنٛسہِ شخصہٕ سٕنٛدِ زِندگی ہِنٛدۍ واقعات چھِنہٕ اَتھ معیارَس پٮ۪ٹھ وُتران. جیسے أسۍ دِمو مِثال سیدنا موسیٰ علیہ صلاتُ وَسلام, ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ یہوٗدو کیٛاہ کوٚر سیدنا موسیٰ علیہ صلاتُ وَسلامَس سۭتۍ, گۄڈنیُک چیٖز کوٚر تِمو ترمیٖم, ایمینڈمٮ۪نٛٹٕس, تحریٖفات پنٛنٮ۪ن یِمَن مذہبی کِتابَن. اور دوٚیِم چھُ بوٚڑ یہِ مسلہٕ اَتھ منٛز, ییٚمہِ ساتہٕ سیدنا موسیٰ سٕنٛز سیٖرت یِمو لیٚچھ, چاہے توراتَس اَندَر چھِ اَمیُک ذِکِر, تَمیُک یُس اَصٕل آتھَر چھُنہٕ سُہ چھُ نامعلوٗم, سُہ چھُ مجہوٗل, سۄ چھَنہٕ پَیی لیٚچھمٕژ کٔمۍ چھِ سۄ سیٖرت, سیدنا موسیٰ سٕنٛدۍ حالات کٔمۍ کٔرۍ جمع. اور بیٚیہِ چھِ سیدنا موسیٰ علیہ صلاتُ وَسلام سٕنٛدۍ حالات آمٕتۍ تِہِنٛدِ نیرنہٕ پَتہٕ, مَرنہٕ پَتہٕ, ییٚمہِ دُنیا منٛز نیرنہٕ پَتہٕ صدیو بعد وَنو أسۍ. یہِ چھِ پانَے کَران اعتراف یہوٗدی, دَپان یُس تہِ ہسا اَسہِ نِش یہِ مجموعہ چھُ, چاہے تورات کہِ ناوٕ سۭتۍ یا اِنجیٖل کہِ ناوٕ سۭتۍ, یِم چھِ پانَے وَنان یِہِنٛدۍ علما, دَپان یہِ ہسا آو صدیو پَتہٕ, اَمہِ پَتہٕ یعنی موسیٰ علیہ السلام سٕنٛدِ زِندگی مُبارکَس منٛز یہِ چیٖز لیکھنہٕ, یہِ ہسا آو واریاہ کٲلۍ پَتہٕ, بیٚیہِ چھَنہٕ پَیی اوس کُس سُہ ییٚمہِ سیٖرت جمع کٔر. یِہوٚے حال چھِ اَسہِ مِلان سیدنا عیسیٰ علیہ صلاتُ وَسلامَس مُتعلق. ییٚلہِ أسۍ وٕچھان چھِ اِنجیٖلَس اَندَر سیدنا عیسیٰ علیہ صلاتُ وَسلام سٕنٛز یِم زَن مجموعہ آیہِ سرکٲری طور پَر, یِم زَن اِنجیٖلٕکۍ مجموعہ آیہِ جمع کَرنہٕ, یِم تہِ چھِ آمٕتۍ سیدنا عیسیٰ علیہ صلاتُ وَسلامَس پَتہٕ صدیو بعد, ہاں واریاہ کٲلۍ بعد آمٕتۍ جمع کَرنہٕ. اور یِمَن اناجیٖلَن ہُنٛد پَنُن صحت تہِ چھُ مشکوٗک. برونٛٹھ کُن وَنہٕ بہٕ تۄہہِ اٮ۪نسایکلوپیٖڈیا آف برٛٹینِکُک یُس زَن مقالہٕ نِگار چھُ, سُہ کیٛاہ چھُ وَنان اَتھ بارَس منٛز. گوٚو نہ بَنہِ سیدنا موسیٰ علیہ صلاتُ وَسلام سٕنٛز ذاتہِ مُبارکہ وۄنۍ سانہِ خٲطرٕ سُہ اوسوَے کاملہ, اوسوَے حسنہ دُنیاہَس منٛز تہٕ ٲخرَتَس منٛز, تَمہِ اعتبار, ییٚمہِ اعتبار کہِ تِہِنٛز سیٖرت چھِنہٕ آمٕژ جمع کَرنہٕ. ہاں اَسہِ چھِ الحمدُاللہ میلان سیدنا موسیٰ علیہ صلاتُ وَسلام سُنٛد تذکر قرآنَس اَندَر, أسۍ چھِ وٕچھان کِتھ پٲٹھۍ گُزٲر تِمو زِندگی, سُہ چھُ مُستند تٔریٖن. لیکِن أسۍ چھِ کَران وٕنکٮ۪نَس کَتھ یِہِنٛدِ کِتاب کہِ حوالہٕ, یِتھَے پٲٹھۍ سیدنا عیسیٰ علیہ صلاتُ وَسلام سُنٛد, تہٕ تَتھ منٛز تہِ چھُ یِہوٚے معاملہٕ, یۄس اِنجیٖل تِہِنٛدِس ناوَس پٮ۪ٹھ جمع آیہِ کَرنہٕ یا اناجیٖل جمع آیہِ کَرنہٕ, تِم تہِ چھِ غیر مُستند. یہِ چھِ پانہٕ کِرٛسچَن سکالٲرٕز مانان. مگر یِتھَے پٲٹھۍ وٕچھو تُہۍ بُدھ یا کَنفیوٗشَس, أمۍ سٕنٛز حالاتِ زِندگی, یِم چھِ کٲہِن حظ چھِنہ, یِم چھِ نارَس نَمَن وٲلۍ, یِہِنٛز اَکثر کہانی چھِ مَن گَڑت, بے بُنیاد موضوٗع, اور بیٚیہِ چھُ یہِ سیلٕف میڈ دیٖن. تہٕ صحیح تٔریٖن یۄس سیٖرت مُدلل علمی تہٕ تحقیٖقی اور تواتُت کِس حدَس تانۍ یۄس دُرُستہٕ تہٕ صداقتَس پٮ۪ٹھ مبنی چھِ, سۄ چھِ صرف سیٖرت رسول اللہ صلی اللہ علیہ وسلم. وۄنۍ ؤنِو تُہۍ اَتھ منٛز منٛز مُبالغہ, یِمَن تُہۍ مُبالغہ کَران. اگر أسۍ یہِ وَنہو نا بہٕ ہیٚچھِ تہِ مُسلمان, الحمدُاللہ یہِ چھِ اَسہِ فخر, أسۍ چھِ وَنان کہِ سیٖرتُک اَکھ اَکھ جُز, یِم زَن حدیٖث یُس یہِ تعلُق چھُ, یہِ چھُ محفوٗظ تہٕ مُستند. مگر یہِ چیٖز وٕچھِتھ گٔے غٲر مُسلِم تہِ یہِ وَننہٕ خٲطرٕ تیار. جیسے یِمَن غیر مُسلِمَن اَندَر چھُ اَکھ معروٗف اِنٹَلٮ۪کچُوَل, آکٕسفٲرڈ یونیورسٹی ہُنٛد پرٛوفیسَر سَر مرگولِتھ ڈی اٮ۪س, ہاں أمۍ چھِ کِتاب اَکھ لیٚچھمٕژ محمد ارزہوٗر اِسلام اِنٛگلِشَس منٛز, تہٕ أتھۍ منٛز چھُ یہِ وَنان, دَپان چھُ دِ بَیوگرٛافٲرٕز آف پرٛافِٹ محمد صلی اللہ علیہ وسلم فارم اے لانٛگ سیٖریٖز وِچ اِز اِمپاسِبٕل ٹُو اٮ۪نٛڈ. یِم زَن سیٖرت نِگار چھِ نبی رحمت صلی اللہ علیہ وسلم ہِنٛدۍ, یِمو چھُ تیٖژاہ کِتابہٕ لیچھمَژ, یِمو چھُ تیٖژ معلوٗمات فراہم اَسہِ کٔرمٕژ سیٖرتَس منٛز, یۄس نامُمکِن چیٖز گژھِ ختم. جیسے کہِ اَمہِ برونٛٹھ تہِ ووٚن اَسہِ دَرسَس منٛز کۭژاہ چھِ آمژٕ صرف سیٖرت تِژھ پٮ۪ٹھ لیکھنہٕ,
کتا کتاب چھ انسان نمائن گئی مختلف جائن پیٹھن تک کتا آس سیرت پیٹ کتاب کیا سا کور دعوی 8 ساس کیا سا کور دعوی 10 ساس کیا سا کور دعوی 6 ساس وغیرہ وغیرہ اور ان کے لستی شوی سلسل جائری but in which it would be honorable to find a place مگر یہ چھتا میں شخص خوش قسمائی تھی یس پانا لگی آت اندر کا حص یعنی سجی لیتی سیرت یہ چھو impossible to end مگر خوش قسمت چھ سو یس پانن کلام تہ چھ تراوان یہ سیرت لیکھنس اندر یعنی مزید چھ اتھ منز سیرتس پیٹھ کام گژھان مزید چھ سیرت یوان لیکھنہ یہ رکیو نہ یہ سلسلہ آز تہ یہ گو گۄڈنیک پہلو دوم پہلو گو سیرت نبوی صلی اللہ علیہ وسلم یس زن دوم خصوصیت چھ سو چھ کہ نبی علیہ الصلوۃ والسلام سن زندگی ہند تمام واقعات چھ پور تسلسل سان اسہ برونہ کن اگر تہ سیرت پڑھو نا تہ مل سیرت من نبی علیہ الصلوۃ والسلام سن زین بروہ تہ احوال پتہ مل تہ نبی علیہ الصلوۃ والسلام سن زین وز تہ احوال پتہ مل تہ نبوت بروٹ تہ احوال پتہ مل تہ نبوت پتہ تہ احوال وہ کرتا تہ یہ مقار یہ کرتا تہ کمپیئر دیگر مذاہبن ہند موسیقین سی پھر آپ دیکھیں کیا ان کے وہ پہلو محفوظ ہے کیا ان کی زندگی کا ایک پہلو محفوظ ہے نہیں وچھان موسیٰ علیہ الصلوۃ والسلام سن بچپن چھ آمت ذکری کرنے انجیل توراتس من موسیٰ علیہ الصلوۃ والسلام سن جوانی چھ آمت سو تمہ آئی ذکر کرنے صرف چھ موسیٰ علیہ الصلوۃ والسلام کمی آمت پیش آمت کرنے سو چھ بس آمت سو معمولی یم سات فرعونس نش مصر کس امس فرعونس نش نجات چھ دیناوان پنس قومس یوتے چھ تذکر امہ کھت زیادہ چھ تذکر تذکر تو تر پتہ چھ قرآن مجید سی بوزانے کہ کیا گو موسیٰ علیہ الصلوۃ والسلام سندس بچپنس من وغیرہ وغیرہ زندگی ہند مختلف پہلوات یہ پہ یم سات وچان عیسیٰ علیہ الصلوۃ والسلام سن اہند پہلو تین مکمل ملان بلکہ انسائیکلوپیڈیا آف برٹینکا امیک مکالہ نگار لکھان اس نش ہسا مستند ترین سیدنا عیسیٰ علیہ الصلوۃ والسلام سن زندگی ہند آخری 5 دہ پور زندگی من ایز پر یہ کرسچن سکالر ونان سیدنا عیسیٰ علیہ الصلوۃ والسلام اس 33 تیترہ ورہ مجھے صرف کس دہ محفوظ 5 دہ اوکری چھ محفوظ یہ نش باقی چھ نمن پی سیدنا عیسیٰ علیہ الصلوۃ والسلام سن سیرت مبارک لیکن اس وچھان نبی علیہ الصلوۃ والسلام یم سات قریش مکان پنن دعوت برونہ کن تھو پتہ کیا ونک قرآن مجید کران بیان فقد لبست فیکم عمرا من قبله افلا تعقلون اگر تہ میس یت کت پہ چھو شک باسان کیا مے چھنا زندگی ہند اخ حصہ تہ مز گزورمت اور تہ چھنا عقل تھوان کیا میں نے کبھی جھوٹ بولا ہے اس سے پہلے یم زندگی ہند اخ حصہ اچھے 30 ورری آسن گزرمی تہ مز پتہ چھ مین 30 ورری نی سیرت تہ برونہ کن اور ییل 30 ورین میانہ زبان مبارکہ مز اپوز دراو غلط دراو آز کتنے 30 ورری بعد اپوز گو یہ آیت بینہ چھ واضح کہ نبی علیہ السلام سن سیرت اس برونہ کن اور مشہور مجبور گو مغربی مفکر حالانکہ تہ پی ان کی کام آسان اسلام کن پہلے یہ پڑھنا ان شاء اللہ برو اورینٹلزم اشتشراک تمہ وز ونو کہ کوتا خطرناک حملہ کرمت علمی حملہ اور ان کی آسان کہ اسلام امیج ہی بگاڑنا اور دنیا سے یہ ہاؤن کہ اسلام نسا چھ وی ونکس یہ موجودہ دنیا خطر یا ایپلیکیبل کیمن اندر اخ مغربی مفکر معروف فلپ کے ہٹی ام سن کتاب ہسٹری آف عربس فلپ کے ہٹی فلپ کے ہٹی لکھان یہ گو مجبور ماننے خطر یعنی باقی وچنا دنیک انسان پتہ وچن پیغمبر صلی اللہ علیہ وسلم سن سیرت کتنا محفوظ کیا ونان محمد صلی اللہ علیہ وسلم واز بورن ود دی فل لائٹ آف ہسٹری یہ زامت تاریخ یعنی کامل روشنی اندر وحیر اخذات مبارکہ سو گو محمد صلی اللہ علیہ وسلم اس تاریخ کس کامل روشنی من پید گومت یعنی ام سن زندگی ہند اخ اخ پہلو چیز برونہ کن اس ہوں سہ اگنور کرت نا تریم پہلو یم اعتبار سیرت نبی علیہ الصلوۃ والسلام خصوصیت اور یہ لبان بی کن سہ گو کہ نبی علیہ الصلوۃ والسلام سن سیرت مبارکہ چھ کاملیتس پہ مبنی وچھو آپ گھت آسن شمول بیس گھت آسن کامل یل شمول تو کامل آس کان چیز تیل ہیکو سہ پن اسوہ تو قدوہ بنائت اور اکی ذات ملان سہ گئی نبی کائنات صلی اللہ علیہ وسلم یہ ذات مبارکہ سانہ خطر قابل بنو کیا یہ کامل تاریخ یہ کامل سیرت اور اللہ تعالیٰ تک امیک اچھے ذکر
کہ تُہۍ کیٛازِ بَنٲیِو نبی علیہ الصلوۃ والسلام پَنُن اُسوا، تِکیٛازِ أہٕنٛز زِندگی مُبارکہٕ چھِ تۄہہِ برونٛہہ کِنۍ نمُت. لَقَدْ کَانَ لَکُمْ فی رَسُولِ اللّٰہِ اُسوَةٌ حَسَنَةٌ. اور بتحقیٖق چھُ أمۍ سٕنٛدِ رسول علیہ الصلوۃ والسلام سٕنٛدِ ذاتِ مُبارکہٕ منٛز تُہٕنٛدِ خٲطرٕ بہتریٖن اُسوا، مگر کیٛاہ چھِ وَنو، مُکمل نموٗن. یِتھَے پٲٹھۍ چھِ اللہ تعالیٰ فرماوان کہِ الیوم اکمل تو لکم دیٖنکم، أزۍ کہِ دۄہ گوٚو دیٖن مُکمل، واتمم تُم علیکم نعمتی، اور بیٚیہِ کٔر مےٚ پَنٕنۍ نعمتُک تکمیٖل تۄہہِ پٮ۪ٹھ، ورضی تہٕ لوٚگمُت اِسلام دیٖنا. اللہ تعالیٰ چھُ وۄنۍ أکسٕے دیٖنَس نِش رٲضۍ، سُہ گوٚو دیٖنی، باقٕے ادیان، باقٕے دیٖن، باقٕے مذاہب یِم چھِنہٕ اللہ تعالیٰ سٕنٛدِ نظرِ منٛز قابلِ قبوٗل نہ. اور وٕچھو نبی علیہ الصلوۃ والسلام سٕنٛز یۄس زَن سیرت چھِ، یہِ کِتھ پٲٹھۍ چھِ کامیلیتَس پٮ۪ٹھ مبنی، اَتھ چھِ مُختلِف گوشہِ. زِندگی منٛز چھِ مُختلِف ڈِپاٹمٮ۪نٛٹٕس آسان، مُختلِف شعبہٕ جات آسان، ہر کُنہِ شعبہٕ جاتَس منٛز ییٚلہِ ژےٚ رہنمٲیی میلہِ تیٚلہِ وَنَکھ ژٕ یہِ چھُ میٛانہِ خٲطرٕ کٲمِل نموٗن. اگر أسۍ وٕچھو نبی علیہ الصلوۃ والسلام سٕنٛز حیاتِ طیبہ، أسۍ چھِ وٕچھان اَتھ منٛز چھِ قومَن ہِنٛدِ خٲطرٕ کامیٲبی اَمِکۍ راز تہِ وابستہٕ. أسۍ چھِ وٕچھان نبی علیہ الصلوۃ والسلام سٕنٛز زِندگی مُبارکَس منٛز چھِ انفرٲدی، اِجتِمٲعی، گریلوٗ، معاشرتی، ہاں بٔلکہِ بین الاقوٲمی پہلو تام تہِ چھِ اُجاگر آمٕتۍ کَرنہٕ. تِمَن سارنٕے پہلوَن منٛز چھُ اِنسانَس پٮ۪وان رہنمٲیی رَٹٕنۍ. اَمہِ برعکس اگر تُہۍ وٕچھِو باقٕے مذاہِب، باقٕے ادیان، جیسے اَسہِ نی سیدنا موسیٰ علیہ الصلوۃ والسلام سُنٛد ذاتہِ مُبارکہ، أسۍ چھِ وٕچھان سیدنا موسیٰ علیہ الصلوۃ والسلام سُنٛد ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ توراتَس منٛز، اَکوے کِردار چھِ برونٛہہ کُن یِوان، قوم چھُ غلام، اور أتھۍ غلام قومَس آو نجات دِنہٕ خٲطرٕ کُس؟ موسیٰ علیہ السلام. سۄ چھِنا مِصری، تِم ٲسۍ یِمَن پٮ۪ٹھ ظُلم کَران، یِمَن قبطیَن پٮ۪ٹھ. نٔتیٖجہٕ درٛاو سیدنا موسیٰ علیہ الصلوۃ والسلامَن کٔر سۄ جدوٗجہد، اَمہِ پَتہٕ کَرنٲیِن أمِس مِصرٕ سٕنٛدِس أمِس پھِرانَس تہِ چھِنہٕ آزاد. یِہوٚے کِردار چھِ اَسہِ مِلان کُنُے. اَمہِ علاوٕ چھِنہٕ أسۍ باقٕے شعبہٕ جاتَن منٛز مِلان. یِتھَے پٲٹھۍ چھِ سیدنا عیسیٰ علیہ الصلوۃ والسلام اَسہِ مِلان ییٚلہِ أسۍ اِنجیٖل پَران چھِ، اَکھ زاہِد، اَکھ عابِد، اَکھ دیٖندار، اَکھ دایی. مگر ییٚلہِ أسۍ باقٕے عموٗری زِندگی، بٔلکہِ سیدنا عیسیٰ علیہ الصلوۃ والسلام سُنٛد نِکُک چھُنہٕ کٕہٕنۍ تذکِر، کٕہٕنۍ تذکِر چھُنہٕ اِنجیٖلَس منٛز. أسۍ کِتھ پٲٹھۍ دَپو ہے نِکہٕ کِس بارَس منٛز چھُ کٲمِل نموٗنہٕ سانہِ خٲطرٕ سیدنا عیسیٰ، اَکٲے ذات، سۄ گٔے ذاتِ مُبارکہ رسول اللہ صلی اللہ علیہ وسلم. یِہِنٛدِ زِندگی ہِنٛدۍ تَمام یُس زَن پہلوٗ چھِ اَتھ پٮ۪ٹھ چھِ محیط. جیسے قرآن تہِ چھُ وَنان اِن دیٖن اِن اللہ اِسلام، یقیٖن تُہٕنٛدِ خٲطرٕ چھُ دیٖن دیٖن اِسلام. تَتھ چھُ بُنیٲدی وجہ، تِکیٛازِ اَتھ دیٖنَس اَنٛدَر چھُ یُس زَن کامِل ذات چھِ رسول اللہ صلی اللہ علیہ وسلم، تِہِنٛز زِندگی ہُنٛد اَکھ اَکھ پہلوٗ چھِ أسۍ رہنمٲیی تہِ کَران. تُہۍ نِیِو اِنفرٲدی سطحَس پٮ۪ٹھ، بحیثیتِ شوہر، بحیثیتِ والِد، یا بحیثیتِ اولاد، بحیثیتِ لیٖڈَر، ٹھیٖک، بحیثیتِ دایی، کانٛہہ تہِ پہلوٗ نِیِو تُہۍ زِندگی ہُنٛد، تۄہہِ میلہِ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ ذاتہِ مُبارکہ ہر کُنہِ ڈِپاٹمٮ۪نٛٹَس منٛز، ہر کُنہِ شعبہٕ جاتَس منٛز. یِتھَے پٲٹھۍ چھِ بیٛاکھ اَکھ خصوٗصیت، ژوٗرِم خصوٗصیت، سۄ گٔے نبی علیہ الصلوۃ والسلامَس سٕنٛز یۄس زَن سیرت چھِ، یہِ چھِ عالمگیٖریتَس پٮ۪ٹھ مبنی، نیشنَلٕے یوت نہٕ بٔلکہِ اِنٹَرنیشنَل سۄ اٮ۪ٹرٛیکشَن چھِ اَتھ منٛز. کیٛازِ؟ تِکیٛازِ تُہۍ وٕچھِو یہِ چھُنہٕ کُنہِ خٕطَس تحت محدوٗد کیٚنٛہہ، یہِ چھُنہٕ کُنہِ رنٛگَس تحت محدوٗد کیٚنٛہہ، یہِ چھُنہٕ کُنہِ نَسلَس تحت محدوٗد. نبی علیہ الصلوۃ والسلامَن ہِنٛز رہنمٲیی چھِ تَمام بنی نوا اِنسانَن خٲطرٕ، نہ کانٛہہ رنٛگ، نہ کانٛہہ نَسٕل، اَمِچ کانٛہہ قیاد چھَنہٕ. بٔلکہِ فرمو تہِ پنٛنٮ۪ن احادیٖث مُبارکَن منٛز، لا فضل العربی علی الاعجمی، عربیہ چھَنہٕ اجمیٖرَس پٮ۪ٹھ کانٛہہ فضیٖلت اِلا بِتَقوٰی، سِوایہِ چھِ تَقواہَس. یہِ چھِ صرف تعارُف، جیسے قۄرانَن ووٚن اَسہِ کہِ اَسہِ ہَسا بَنٲیِو تُہۍ مُختلِف قومَن تہٕ قبایلَن اَنٛدَر لِتَعارُفُ، مقصد چھُ تُہۍ کٔرِو اَکھ أکۍ سُنٛد یعنی آیڈٮ۪نٹِٹی روزِ، باقٕے چھَنہٕ اَتھ کانٛہہ فضیٖلت. یِتھَے پٲٹھۍ وٕچھِو تُہۍ یِم تہِ سابقہٕ اِنڈیاہی کِرام آیہِ نا، تِم ٲسۍ پنٛنٮ۪ن اقوامَن کُن، پنٛنٮ۪ن قومَن کُن، پنٛنٮ۪ن قبیٖلَن کُن، اور تِہُنٛد ٹایم اوس خاص. مگر وٲحِد چھِ ذاتِ مُبارکہ رسول اللہ صلی اللہ علیہ وسلم، یِہٕنٛز یہِ پیغمبریت یہِ چھِ عالمگیٖریت، یہِ چھِ تَمام کایناتَس خٲطرٕ. اَمیُک دعوا چھِ اللہ تعالیٰ کَران قرآنِ مجیٖد سُنٛد، قُل یا ایُہا الناس، ہے لوٗکو، یعنی تُہۍ فرمٲیِو اے نبی علیہ الصلوۃ والسلام، ہے لوٗکو، اِنی رسول اللہ علیکُم جمیعا، بہٕ چھُس تۄہہِ سارنٕے کُن آمُت بحثیتِ رسول سوز، یا وما ارسلناک الا کافتا للناس، بہٕ آوُس نہٕ اِرسال کَرنہٕ سِوایہِ تَمام لُکَن ہِنٛدِ خٲطرٕ، بَشیٖرا وَنٲزیٖرا، خۄش خبری دِنہٕ وول، بیٖم کَرَن وول.
یِتھٕے پٲٹھۍ فرمُکھ صحیح مُسلِم کِس حدیٖثَس منٛز، بہٕ اِستُ اِلا کُلہِ احمر وَ اَسوَد، بہٕ آوُس پرٛٮ۪تھ أکِس کِرٛہِنِس تہٕ وۄزلِس خٲطرٕ، یعنی مُراد رنٛگ ونٛگ چھَنہٕ، بہٕ چھُس نہٕ کُنہِ پٔٹِکیوٗلَر رنٛگَس خٲطرٕ آمُت کیٚنٛہہ، پرٛٮ۪تھ کُنہِ رنٛگَس خٲطرٕ۔ پَتہٕ اِسلامَس منٛز چھُ یہِ کرٛیٖڈ، کاسٹ، کَلَر، ریٚجَن، لینٛگویج، یہِ ڈِسکرٛمنیشَن چھَنہٕ اِسلامَس اَندَر، یہِ چھِ سٲری صرف لِتعارُفو، اَتھ چھَنہٕ کٕہٕنۍ فضیٖلت۔ یِتھٕے پٲٹھۍ فرمُک صحیح بُخاری ہِنٛدِس حدیٖثَس منٛز، وَخانہٕ نبی صلی اللہ علیہ وسلم یبعثُ الی قومہِ، یِم تہِ انبیاء کرام سابقہ آیہِ تِم کیٛاہ ٲسۍ، تِم ٲسۍ پنٛنٮ۪ن قومَن کُن، وَ بُعِثْتُ اِلی النَّاسِ عامَّةً، مگر بہٕ آوُس تَمام لُکَن ہِنٛدِ خٲطرٕ سوزنہٕ۔ گوٚو لِہٰذا سۄے ذات بَنہِ سانہِ خٲطرٕ قٲبِل نموٗنہٕ، اُسوا تہٕ قُدوا، ییٚمۍ سٕنٛدِس ذاتَس اَندَر عالمگیٖریت آسہِ، یۄس اٮ۪ٹرٛیکٹ آسہِ کَران، یۄس نہٕ کُنہِ پٔٹِکیوٗلَر قومَس، پٔٹِکیوٗلَر کَلَس، پٔٹِکیوٗلَر ریسہِ، پٔٹِکیوٗلَر رِجَنَس، اَمہِ خٲطرٕ آسہِ نہٕ محدوٗد، بٔلکہِ یِمَن نِش ماورا تَمام کایناتَس خٲطرٕ یُس آسہِ، تہٕ سُے چھُ سانہِ خٲطرٕ اُسوے حَسَنہٕ۔ تہٕ یہِ کوٚر اللہ تعالیٰ بیان، تہٕ یا أیوٗہ نبی یو، اے نبی علیہ الصلوۃ والسلام، اِنا ارسلناک شاہِدًا ومبشرًا ونذیرًا وداعیًا الی اللہ باذنہ وسراجًا، اے نبی علیہ الصلوۃ والسلام، اَسہِ حظ سوٗزِو تُہۍ بحیثیتِ شاہِد، ٹھیٖک، بحیثیتِ مُبشر، بحیثیتِ نذیر، خۄشخبری دِنہٕ وٲلۍ، بیٖم کَرَن وٲلۍ، وَدایِن، بیٚیہِ اللہ تعالیٰ سُنٛد پیغام واتناوَن وول تُہٕنٛدِ یِژھنہٕ سۭتۍ، وَ سِراجِن مُنیٖرا، بیٚیہِ چھُو تُہۍ اَکھ چَمکتا ہوا، سِراجِن مُنیٖر، مُنیٖر کَتھ چھِ أسۍ وَنان، مِثبہ لالٹیٖن، گاش، ییٚمہِ سۭتۍ تُہۍ فرٛام ڈارکنٮ۪س ٹُو لایٹ، اَنہِ گَٹہِ منٛز کٔرِوُکھ رہنمٲیی، یعنی ہِدایت وَتہِ کُن نِیِو۔ سُبحانَک اللہُمَّ وَبِحَمدِک، اَشھَدُ اَن لا اِلٰہَ اِلا اَنتَ، اَسْتَغْفِرُکَ وَأَتُوبُ اِلَیْک۔